السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، سکریٖنَس پٮ۪ٹھ ٲسِو تُہۍ أمِس بیٚنہِ ہُنٛد فوٹو وٕچھان۔ أمِس بیٚنہِ چھُ ناو صبا بانو۔ حٲران گٔژھِو تُہۍ، شاک لَگِوٕ تۄہہِ یہِ بوٗزِتھ کہِ أمِس بیٚنہِ سۭتۍ کُس واقعہ چھُ پیش آمُت۔ مگر تَمہِ برٛونٛہہ چھُ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اَکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ ویٖڈیو اٮ۪نڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چَنَل آسِوٕ سبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، سکریٖنَس پٮ۪ٹھ أمِس بیٚنہِ ہُنٛد فوٹو تُہۍ وٕچھان چھِو، أمِس چھُ ناو صبا بانو۔ وَننہٕ چھُ آمُت کہِ یہِ بیٚنہِ چھِ ٲسمٕژ ڈسٹرکٹ ڈوڈاہَس منٛز پننہِ سیمسٹرُک ایگزام دِوان تہٕ ایگزام دِنَس دوران چھُکھ أمِس نِش اَکھ فون کوٚرمُت برابر۔ یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، یہِ چھا اَمہِ فونُک استعمال ٲسمٕژ کران کِنہٕ نہ، مگر ٹیٖچرو چھُ أمِس نِش ایگزامَس دوران یہِ فون روٚٹمُت۔ مگر أمۍ سٕنٛدِ فیملی ہُنٛد وَنُن چھُ کہِ أمۍ چھُ غلطی سان یہِ فون ژولمُت ایگزام ہالَس منٛز، نہ کہِ جان بوٗجھ کے۔ تَمہِ پَتہٕ چھِ أمِس آمُت وَننہٕ، ژےٚ پٮ۪ٹھ لاگو أسۍ 5 ؤرِین خٲطرٕ بین۔ یُتھُے صبا ایگزام سینٹر پٮ۪ٹھ واپَس چھِ درٛامٕژ، تَتہِ پٮ۪ٹھ چھِ یہِ ڈایریکٹ گٔمٕژ چِناب رِورَس نِش، تَتھ منٛز چھِ أمۍ وۄٹھ لگٲومٕژ تہٕ یَتھ منٛز یہِ پَنُن زُو چھِ ختم ژھٕنان کٔرِتھ۔ وۄنۍ چھُس بہٕ اَمہِ ویٖڈیو کہِ ذٔریعہٕ تِمَن سارنٕے لُکَن یہِ میسیج یَژھان دِنۍ، یِم زَن معموٗلی مسلَن پٮ۪ٹھ یِتھۍ خیال چھِ دِلَس منٛز اَنان کہِ أسۍ تُلو یُتھ کانٛہہ سٹیپ کہِ تُہٕنٛز زِندگی چھِ تُہٕنٛدِ پیرَنٹَن ہِنٛدِ خٲطرٕ، تُہٕنٛدِ فیملی ہِنٛدِ خٲطرٕ واریاہ زیادٕ ضروٗری۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو توٚتام، مگر تُہۍ دیٖزیو کومٮ۪نٛٹَن منٛز پَنٕنۍ پَنٕنۍ راے یَتھ ویٖڈیوَس مُتعلِق ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیو، توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔